أمِس ییٚلہِ فیس بُکَس پٮ۪ٹھ مولوی صٲب کھوٚت، أمۍ تھٲوٕن بُخٲری برونٛٹھ کَنہِ۔ بُخٲری منٛز چھُ کیٛاہ، تہِ چھَس نہٕ پَیی آسان۔ پٔتۍ کِنۍ تہِ تھاین لٲگِتھ کِتاب، دٔچھِنۍ تہِ تھاین لٲگِتھ، کھووُرۍ تہِ تھاین لٲگِتھ۔ اردو کِتاب جوڑا پَرن، دیُتُن مسلہ دٲرِتھ۔ اَدٕ ییٚلہِ پَتہٕ اِنگلِش وٲڈ زٕ ژور دِیَس سۭتۍ، تیٚلہِ چھَنہٕ کَتھَے۔ تیٚلہِ چھِ أتھۍ سۭتۍ ڈُلہٕ گژھان سٲری پَتہٕ۔ آز چھُ ماڈٲرٕن دور، اِنگلِش چھُ کَران، باقٕے چیٖز چھِ کَران۔ ہے، أمِس دوٚپ عربی عبارت پَر، عربی عبارت پَر۔ اکھا پڑھنا ہو، وہ نہیں پڑھوائے گا۔ أمِس دوٚپ قرآن پَر درست، نہیں پڑھے گا۔ تُہۍ چھِوا یہِ سٲری؟ بدقسمتی چھِ یَتھ اُمتَس یہِ۔ سانیو نوجوانو چھُ بنومُت معیار کامیٲبی ہُنٛد آز علمُک اِنگلِش زبان۔ أسۍ چھِنہٕ اِنگلِش زبٲنۍ مُخٲلِف کینٛہہ، لیکن انگلش زبان قرآن کی زبان کی نہیں ہے۔ زبان قرآن کی عربی ہے، نبی کی زبان عربی ہے، جنتیوں کی زبان عربی زبان ہے۔ اور قبر میں نہیں پوچھا جائے گا، "What is your name? What are you saying about Allah?" وہاں یہ نہیں پوچھا جائے گا۔ "What is your religion?" نہیں پوچھا جائے گا۔ کیا پرشن؟ نہیں، نہیں پوچھا جائے گا۔ "What was you saying about this?" نہیں پوچھا جائے گا یہ تین سوال۔ وہاں عربی میں سوال ہوگا، "من ربک؟" وہاں نہیں پوچھا جائے گا، "Who is your God? Who is your Lord?" نہیں پوچھا جائے گا۔ وہاں سوال ہوگا، "من ربک؟" تیرا رب کون ہے؟ یہ قرآن کی زبان ہے، یہ اسلام کی زبان ہے، یہ نبی کی زبان ہے۔ یہ زبان، قبر میں اسی زبان میں سوال پوچھے جائیں گے، اور جنتیوں کی زبان بھی یہی زبان ہوگی۔ لہذا کامیٲبی ہُنٛد معیار مہ بنٲیِو انگریزی وٲڈ کینٛہہ۔ سکالر، أمِس نہٕ عربی پَیی، أمِس نہٕ عربی ادب پَیی، أمِس نہٕ فقہ پَیی، أمِس نہٕ یہِ حظ یہِ اصوٗل پَیی، سکالر۔ پَجن کِتاب، کوٚرُن کِتابن کُن، نہ بنیو سکالر۔ اس کو معیار مت بناؤ۔ جو لوگ مدرسوں میں پڑھے لکھے لوگ ہوتے ہیں، وہ عالم مانے جاتے ہیں۔ تَتہِ چھُنہٕ یہِ لۄکُٹ چھا، یہِ بوٚڑ چھا، وہاں علم کام کرتا ہے، علم باتیں کرتا ہے۔ برائے مہربانی عالموں کے پیچھے چلو، یہ تمہارے اوپر ذمہ داری ہے۔ انگلش لینگویج مہ بنٲیِو پننٮ۪ن رہبرن ہٕنٛز کامیٲبی ہٕنٛز ضمانت کینٛہہ۔ سنو، علم جس نے مدرسوں میں پڑھا ہے، ہمارے جتنے محدثین آئے ہیں ہزاروں کی تعداد میں، وہ سب مدرسوں سے پڑھے ہوئے ہیں۔ ہمارے جتنے فقہائے کرام آئے ہیں، جن میں چار امام ہیں بڑے معتبر، امام شافعی، امام مالک، امام احمد بن حنبل، امام ابو حنیفہ، سب لوگ مدرسوں سے پڑھے ہوئے ہیں۔ آپ کے جتنے صوفیاء، جتنے اولیاء، صحابہ، اہل بیت، اولیاء، غوث پاک، خواجہ اجمیری، حضرت محبوب العالم، شیخ العالم، سب لوگ مدرسوں سے پڑھے ہوئے ہیں۔ اور آز چھِ اردو وٲڈ، انگریزی وٲڈ ژور ہیٚچھان، بس کران بڑٮ۪ن بڑٮ۪ن مفتین کران طنز۔ مفتیَس نِش تَگٮ۪س نہٕ بِہُن تہِ۔ ییٚمۍ 10 ؤرین، 12 ؤرین مدرسس منٛز پنٕنۍ نِندٕر گٲجمٕژ چھِ آسان کِتاب پٔرۍ پٔرۍ، رات دن ایک کر کے دال اور روٹی کھا کے، بھوکے کھا کے مفتی بنتا ہے کوئی، ژٕ چھَس طنز کران؟ شرم ہے تمہارے لیے۔ اللہ اکبر۔ توجہ چھا مےٚ کُن؟ آخری کتھ چھِ عرض کران۔ پروردگارن کیٛاہ فرمووُس؟ دوٚپنس، میٲنِس نبیَس ہیوٚر ٲسۍزیو نہٕ۔ آواز کا یہ مسئلہ ہے تو ذات کا کتنا مسئلہ ہوگا۔ بس آخری بات کر رہا ہوں، ایک جملے میں کہاں بات ختم کر رہا ہوں۔ ییٚلہِ آیت گٔے نازل، أمِس دوٚپ کٔمۍ تام، یہِ گٔے ژےٚ مُتعلق نازل۔ لیکن أمۍ ہیٚژ نہٕ وۄنۍ، أمۍ کوٚر نہٕ واپس اورٕ شور شرابہ، یہِ ووٚتھ تہٕ بیوٗٹھ گرِ۔ ترٛٮ۪ن دۄہن چھُنہٕ یہِ دربارس منٛز یِوانٕے۔ ترٛیٚیہِ دۄہہِ ژھونٛڈ یہِ میٲنۍ نبی۔ دوٚپُن، یہِ کوٚت گوٚو یہِ عاشق؟ دوٚپُس، یا رسول اللہ، گژھو؟ اہن حظ، گٔژھِو۔ ییٚلہِ اوٚت وٲتۍ، اَتہِ وُچھُکھ یہِ کوٗنس منٛز وَدان۔ دوٚپُس، ییٚتہِ چھُے نبی ژھانٛڈان۔ دوٚپنَکھ، بہٕ یِمہٕ نہٕ توٗرۍ۔ بہٕ یِمہٕ نہٕ۔ وجہ؟ دلیل، تور کیٛازِ چھَکھ نہٕ؟ دوٚپنَس، مےٚ چھَنہٕ پتہ تہِ بہٕ چھُس نبی برونٛہہ کَنہِ بے ادبی کران۔ مےٚ چھُ ایمان تہٕ عمل برباد گٔمٕژ۔ مےٚ چھَنہٕ پتہٕے۔ یُس سا بہٕ یہِ بے ادبی اوسمُت کران، یہِ وَسا مےٚ مُتعلِق، بہٕ یِمہٕ نہٕ تور۔ یِم آیہِ واپس، دوٚپُس، پیارِ نبی، یہِ چھُ دَپان، یوٚتام نہٕ مےٚ نبی پننہِ دہانہٕ خوشخبری بوزنایہِ توبٕچ تہٕ مغفرتٕچ بخشش ہٕنٛز، توٚتام یِمَس نہٕ بہٕ تور۔ بہٕ کیٛاہ کرٕ؟ بہٕ کُس بُتھ دِمہٕ رسولِ کریٖمَس برونٛہہ کنہِ؟ ہاے، ہاے، ہاے۔ با ادب، با ادب صحابہ۔ حضوٗرو فرموو، صحابہ نیٖرِو، دِیہُس خوشخبری۔ تفسیر البیان، امام اسماعیل حقی رحمۃ اللہ علیہ دپان چھُ، نیٖرِو، دپیوس، پروردگارن دِژٕے ژےٚ مغفرتٕچ خوشخبری، سۭتۍ کٔرنے ترٛےٚ انعامات۔ ول بہٕ بوزناوتھ، ول یور جلدی۔ یِم گٔے دوان دوان، دوٚپیس، اے صحابی، میٲنۍ نبیَن دِژٕے خوشخبری، ول دوان۔ یہِ آو دوران دوان، ووت دربارِ رسولس منٛز۔ عرض کوٚرُن، میانہِ نبی، کیٛاہ معاملہ؟ دوٚپنس، تجھے خوشخبری، بخشش ہو گئی ہے، غلطی جو ہوئی تھی وہ درگزر ہو گئی ہے، لیکن ترٛےٚ خوشخبری بوزنایے ربن اورٕ۔ گۄڈنِچ خوشخبری، ان تعیش سعیدا، أزکی پٮ۪ٹھ گُزرٮ۪کھ ژٕ نیکٕے یوت، کبھی گناہ تیری زندگی میں ہوگا نہیں ہے۔ دوٚیِم، تقتل شہیدا، دوٚیِم خوشخبری چھے یہِ، تو جب سے مرے گا تو شہادت کی موت تجھے ملے گی۔ اور ژوٗرِم خوشخبری، جا یہ بھی لے لو، وتدخل الجنہ، تو جنتی بن گیا ہے۔ کنتم خیر امہ، رٕژ اُمت آیہِ وۄنۍ بناونہٕ، مگر یہِ چھو ذمہٕ دٲری۔ یہِ صلح کلیت ترٲیِو، یکروے بٔنِو، نبی صٲبٕنۍ وفادار بٔنِو، ٹھیٖک چھا؟ داغدار نبی بٔنِو، پننِس نبی سٕنٛدٮ۪ن وفادارن کٔرِو وفادٲری، تہنٛدٮ۪ن غدارن سۭتۍ گٔژھِو دوٗر۔ یِہوٚے چھو نبی صٲبس سۭتۍ وفادٲری، یِہوٚے چھو ییٚمہِ اُمتٕچ شان، آن تہٕ بان۔ یتھ اُمتس اگر یہِ اعلیٰ اعزاز میلیو، اعلیٰ اعزاز، یہِ بناوُکھ ساروی اُمتو منٛز اعلیٰ اُمت۔ یہِ بنے نہٕ پانہٕ کینٛہہ، یہِ بنے بنسبت محمد رسول اللہ۔ ییٚلہِ اُمتٕکۍ حال موسیٰ ہن پٔرۍ، گۄڈٕ دوٚپنس، خدایا، یہِ اُمت دِتن مےٚ، یہِ اُمت دِتن۔ اکھ اکھ شان چھُ توراتس منٛز پران، دپان چھُس، یہِ دِتن مےٚ۔ اورٕ چھُس یِوان جواب، تلک امۃ احمد، یہِ چھے احمد سٕنٛز اُمت۔ یہِ چھُ بیٛاکھ شانہ پران، دپان، رۄبا، وۄنۍ دِتن یہِ اُمت مےٚ۔ اورٕ چھُ دپان، تلک امۃ، یہِ چھے نبی صٲبٕنۍ اُمت۔ لاسٹس دوٚپُن، خدایا، وۄنۍ ییٚلہِ نہٕ یہِ اُمت مےٚ دِیہن، تیٚلہِ اَن تہٕ مےٚ یتھ اُمتس منٛز۔ میانیو جوان، بہٕ چھُس بدنام أتھۍ چیٖزس پٮ۪ٹھ کہ میں نے کبھی کمپرومائز نہیں کیا، نہ کروں گا کبھی میں، انشاءاللہ الرحمن۔ میں نے ہمیشہ حق کی بات بولی ہے، ہمیشہ، ہمیشہ۔ مےٚ چھَنہٕ کٲنٛسہِ سۭتۍ ذٲتی تنازٕ کینٛہہ، زمین لڑٲے کینٛہہ۔ بس میں اسی بات پر ان کو ٹوکتا ہوں۔ اگر آپ سنی ہو تو سنی ہو کر کے رہو۔ امام حسین کا نام لے رہے ہو تو حسینی نعرہ لگانا آسان ہے، حسینی تعلیم کو اپنانا پڑے گا۔ ہمن تہِ ٲسۍ ٹینٹ، تِمن منٛز تہِ ٲس اذانٕے، تِمن منٛز تہِ ٲس نمازٕے، تِمن منٛز تہِ ٲسۍ امامٕے، تِمن منٛز تہِ ٲس قرآن چی کتھ، تِمن منٛز تہِ اوس نعرۂ تکبیر لگان۔ یپٲرۍ امام حسینن کیازِ پٔر نہٕ تٔمِس پتہٕ نماز؟ جواب دِیِو۔ یِم چھا حسینی صرف ناٹے ہوت کھٮ۪ن ییٚتہِ، تِہنٛدِس ناوس پٮ۪ٹھ شربت چیٚنۍ تہٕ باقٕے چیٖز؟ ان کا پیغام لے لو۔ باطل کے ساتھ ٹکرانا حسینیت اسی کو کہتے ہیں۔ اگر باطل نمازِ ہٕنٛدِ شکلہِ منٛز تہِ یی، قرآن ہٮ۪تھ یی برونٛہہ کُن، لیکن باطل ہوگا، نبی کا غدار ہوگا، نبی کا دشمن ہوگا، نبی کے سنتوں کا دشمن ہوگا، حضور کی عظمتوں کا منکر ہوگا، ہمارا امام نہیں بن سکتا ہے وہ کبھی بھی۔ یہوے پیغام دیُت امام عالی مقامن کربلہٕ کِس میدانس۔ ایک ایمان رکھو، ایک عقیدہ پختہ رکھو، یہی حسینیت ہے، یہی اہل بیت سے محبت ہے، یہی اولیاء اللہ کا پیغام ہے۔ اور أتھۍ فتنہٕ وتھنیو، فتنہٕ وتھنیو، فتنہٕ وتھنیو۔ میٲنۍ نبیَن فرموو، رُتٕے پٲٹھۍ وتھنیو فتنہٕ گرن منٛز، رُتٕے پٲٹھۍ۔ مگر اتھ دورس منٛز رٔٹِو میون دامن، بیٚیہِ رٔٹِو میانٮ۪ن خلفائے راشدین ہُنٛد دامن۔ یِہوٚے چھو حقٕچ وتھ۔ مولا علی، اہلِ بیتن ہٕنٛدِس ناوس پٮ۪ٹھ صحابن برباد۔ اہلِ بیتن ہٕنٛدِس محبتہٕ کِس آڑس منٛز تِم، یہِ ہسا یہِ، صحابن برباد۔ دپان چھِ، یہِ صحابہٕ صٲب چھُ، منٛز چھُے نہٕ مومنٕے کانٛہہ، تِم گٔیہِ کٲفِر۔ مےٚ ووٚن اوے، مےٚ چھَنہٕ کٲنٛسہِ ذٲتی تنازٕ، ذٲتی لڑٲے کینٛہہ۔ اللہ تعالیٰ بچٲیِن، بے ایمان گٔژھِن دُنیا منٛز مٔرِن، بے ایمان اگر بہٕ ذٲتی اتھ کٲنٛسہِ تھاوٕ یا حسدٕ کِس بُنیادس پٮ۪ٹھ تھاوٕ۔ بس مجھے کلیجہ پھٹ جاتا ہے جب کوئی ابو بکر صدیق کے دشمن کے گلے لگ جاتا ہے تو میرا کلیجہ پھٹ جاتا ہے اس وقت۔ یُس نبی صٲبنٮ۪ن صحابن ہٕنٛدٮ۪ن دشمنن سۭتۍ وتھِ بیہہِ، وہ جھگڑا ہے ہمارا، باقی کوئی لڑائی نہیں ہے۔ یہ ایمان کا مسئلہ ہے، عقیدے کا مسئلہ ہے، سنیت کا مسئلہ ہے۔ اللہ تعالیٰ تھٲینو سارے سلامت، یتھ جماعتس کٔرِن نارس گُزار، ایمان تھٲیِو محفوظ۔ بہٕ کرٕ مختصر گُزٲرِش، اکھ سیکنڈ، اکھ سیکنڈ بیٹا، اوٚڑ منٹ، اوٚڑ منٹ، پلیز، مہربٲنی، آے تیٲری۔ بھاگو مت اب، بس 1 منٹ کے لیے رکو۔ اللہ تعالیٰ تھٲینو سلامت۔ تۄہہِ چھو پتہ، تۄہہِ چھو پتہ، یُس ییٚتہِ مدرسہٕ وٕنکیٚس چلان چھُ، مےٚ ووٚن گۄڈَے تۄہہِ، یہِ مدرسہٕ ٲس اکھ چار